علماء کرام کیٛاہ چھِ تَتھ مُتعلق فرماوان؟ کیٛاہ فرماوان؟ کہِ ییٚمہِ ساتہٕ قبرو منٛز کھڑا گژھن، آسان لباسٕے منٛز، مگر ییٚلہِ محشر کِس مٲدانس کُن گژھن، لباس پیٚیہِ پتھر۔ کٲنٛسہِ روزِ نہٕ ہوش، کٲنٛسہِ روزِ نہٕ حواس۔ صحابو، حضرت عائشہ صدیقن کیٛاہ کریو عرض؟ بہٕ وُچھٕ یاد چھا تۄہہِ؟ کیٛاہ کریو عائشہ صدیقن عرض؟ یا رسول اللہ، ییٚلہِ حض سٲری نٮ۪تھرنی آسن، ننگے آسن، یِم منٛدچھن نہ کینٛہہ، یِمن یی نہ شرم تہٕ حیا کینٛہہ؟ مگر نبی رحمتن فرمونس، شرم تہٕ حیا آسہِ تیٚلہِ، ییٚلہِ یِم حواسس منٛز آسن، یِم آسن نہٕ یورٕ کٮ۪ن جامن، یِمن آسہِ ہوش ڈوٚلمُت، سوائے انبیاء، سوائے صحابہ، سوائے تِم یِمن اللہ تعالیٰ یژھِ، یِم اللہ تعالیٰ ہن امہِ خوف نِش بالکل پاک آسن تھٲومٕتۍ، یِمن نہٕ یہِ خوف تہٕ غم آسہِ، تِم کم گٔے؟ من النبیین والصدیقین والشہداء والصالحین۔ ژور جمٲژ آسن تِم۔ اکھ گٔے نبیَن ہٕنٛز جماعت، یِمن تہِ آسہِ نہٕ خوف۔ بیٛاکھ گٔے صدیقیٖنن ہٕنٛز جماعت، پزیارٮ۪ن ہٕنٛز جماعت، یِمن تہِ آسہِ نہٕ خوف۔ شہداء یِم شہیٖد یِم گٔمٕتۍ آسن، تِمن تہِ آسہِ نہٕ خوف۔ والصالحین، بیٚیہِ یِم اولیاء کرام آسن، تِمن تہِ آسہِ نہٕ خوف۔ باقٕے یِمو ورٲے یِم تہِ لُکھ آسن، یِمن آسہِ خوف طٲری۔ تو بہرحال، یہِ بوٗز اَسہِ پٔتمِس خطبس اندر۔ وۄنۍ چھُ قرآنِ کریٖم سورہ طٰہٰ کران بیان، فرماوان، "ونحشره يوم القيامة أعمى۔" فرماوان، بیٛاکھ جماعت گژھِ قیامتُک دۄہ کھڑا، یِم آسن اعمیٰ۔ کیٛاہ آسن؟ یِم آسن أنۍ، یِم آسن اَن پڑھ۔ یِم کیٛاہ آسن؟ تُہۍ تھٲیِو مےٚ کُن خیال، یِم کیٛاہ آسن؟ اعمیٰ۔ یِمن آسہِ نہٕ چشمن گاش۔ یُتھُے یِم قبرِ منٛز کھڑا گژھن، یِمن یی نہٕ اَتھِ، یِمن یی نہٕ پنُن پان تہِ اَتھِ، یِمن گژھِ نہٕ کِہیٖنۍ تہِ نظرِ، سُہ باسُن بوزان۔ فرمان، یِمن ژلہِ کرٛٮ۪کھ نیٖرِتھ قبرِ منٛز کھڑا گژھنہٕ وِزِ۔ کیٛاہ وَنان؟ فرماوان، "قال رب لم حشرتني أعمى وقد كنت بصيرا۔" دپان، اے سانہِ خدایہِ، اَسہِ کیٛاہ خطا گوٚو؟ اَسہِ کیٛاہ جُرم کوٚر؟ أسۍ ہے راتھ تامَتھ وٕچھان ٲسۍ، اَسہِ ہے اَصٕل پٲٹھۍ پَنُن پان تہِ نظرِ گژھان اوس، أسۍ ہے سٲرٕے کائنات پنٛنیو چشمو سۭتۍ وٕچھان ٲسۍ، مگر آز کیٛاہ گوٚو تِمن شوٹھن؟ مگر یِم آسن تِم، یِمو زٲنِتھ کٔرِتھ رۄب سٕنٛز آیت آسن جُٹلایمٕژ۔ یِمن برونٛہہ کنہِ قرآن آسہِ، مگر زٲنِتھ کٔرِتھ، پٔرِتھ لیکھِتھ آسٮ۪کھ نہٕ عملہِ منٛز پتہٕ اوٚنمُت۔ یِم کیٛاہ آسن؟ ییٚمۍ قرآن پوٚرمُت آسہِ، مگر قرآن آسٮ۪ن نہٕ عملہِ منٛز اوٚنمُت۔ ییٚمۍ کتھ بوٗزمٕژ آسہِ یا ییٚمۍ کتھ پانہٕ پٔرمٕژ آسہِ، تٔمۍ آسہِ نہٕ پتہٕ اتھ پٮ۪ٹھ عمل کٔرمٕژ، یہِ آسہِ قیامتُک دۄہ اعمیٰ۔ آمٕژ یی فرماونہٕ، ژےٚ پانے لوگُتھ اَوُن۔ کیازِ سون چھُ وعدٕ، قیامتُک دۄہ گژھِ ہر کانٛہہ انسان تٔتھۍ حالتس منٛز کھڑا، یتھ حالتس منٛز تٔمۍ انتقال کوٚرمُت آسہِ۔ تۄہہِ ہا کوٚروٕ أتھۍ حالس منٛز انتقال، تۄہہِ اوسوٕ برونٛہہ کنہِ قرآنِ مجیٖد، تۄہہِ اوسوٕ برونٛہہ کنہِ حدیث مبارک محمد رسول اللہ صلی اللہ علیہ وسلم۔ زٲنِتھ کٔرِتھ، پٔرِتھ، زٲنِتھ کٔرِتھ لوگوٕ تۄہہِ اوٚن، تۄہہِ کوٚروٕ نہٕ توکُن خیال، تۄہہِ ہیٚژوٕ نہٕ یِمن چشمن کٲمٕے، لہذا ییٚمہِ دۄہ لگن نہٕ یِم چشمہٕ تۄہہِ وۄنۍ بکار۔ تو لہذا وعدٕ کرو، أزکہِ بعد یہِ أسۍ بوزان آسو، تتھ پٮ۪ٹھ آسو عمل، تہٕ یہِ پران آسو، تتھ پٮ۪ٹھ تہِ آسو عمل۔ ورنہ ییٚمۍ وٕچھِتھ کٔرِتھ مونُن نہٕ، وٕچھِتھ کٔرِتھ کٔرٕن نہٕ عمل، یا چھِ قیامتُک دۄہ اوٚن، گاشہِ روٚستُے۔ اللہ تعالیٰ دِیِن تَمہِ نِش نجات۔ فرماوُن، بیٛاکھ جماعت ہا گژھِ یِمو قبرو منٛز کھڑا۔ وۄنۍ چھُنہ یہِ وٕچھُن کُس کِتھ پٲٹھۍ گژھِ کھڑا۔ دُنیاہَس منٛز کٔمۍ کِتھ پٲٹھۍ گُزٲر زندگی تہٕ کَتھ حالتَس منٛز گژھِ کھڑا۔ أتی وَنو بیٛاکھ کَتھ۔ فرمو، قیامتُک دۄہ گژھِ اکھ شخصا کھڑا بانگ پران پران۔ ہاے ہاے، یہِ کیُتھ انعامہ چھُ، یہِ کیُتھ انعام چھُ۔ قیامتُک دۄہ گژھِ اکھ شخص کھڑا کیٛاہ؟ بانگ پران پران۔ مےٚ باسان، بانگ پران پران یُس کھڑا گژھِ، مےٚ باسان، تٕہنٛدِ خٲطرٕ چھُ نجاتٕچ ذٔریعہٕ سُے۔ کیٛازِ؟ بانگہِ منٛز چھُ خۄداے سٕنٛدِ وحدانیتُک تہِ اعلان، نبی صٲبنہِ رسالتُک تہِ اعلان، نمازِ ہٕنٛدِ فرضیتُک تہِ اعلان۔ گوٚو، یُس شخص قیامتُک دۄہ وۄتھِ بانگ پران پران، گوٚو، یہِ شخص چھُ مانان خۄدا چھُ اکھ، سون نبی چھُ محمد رسول اللہ۔ اہن سا، پٔزۍ پٲٹھۍ نماز چھِ فرض۔ حی علی الفلاح۔ بے شک فلاح تہٕ کامیٲبی چھِ أتھۍ منٛز۔ یعنی أمۍ کوٚر اَمہِ کَتھِ ہُنٛد دعویٰ۔ یُس قیامتُک دۄہ یہِ ناد ہٮ۪تھ وۄتھِ، یُس قیامتُک دۄہ یہِ ناد ہٮ۪تھ وۄتھِ، بے شک آسہِ سُہ کامیاب، بے شک آسہِ سُہ کامیاب، رستگار تہٕ کامیاب۔ سُہ کُس آسہِ؟ ییٚمۍ دُنیاہَس منٛز بانگ پٔرمٕژ آسہِ۔ ییٚمۍ دُنیاہَس منٛز گوٚو اکھ انعام، اکھ انعام چھُس، یہِ وۄتھِ قیامتُک دۄہ تہِ بانگ پران پران، یہِ گوٚو اکھ انعام۔ دوٚیِم انعام، اللہ تعالیٰ کرن بیان، قیامتُک دۄہ یِم سٲری لُکھ بُلاونہِ پننٮ۪ن امامن پتہٕ پتہٕ۔ سٲری لُکھ یِن بُلاونہٕ پننٮ۪ن، یعنی لُکن یی آلو کرنہٕ، ؤتھِو پننٮ۪ن امامن پتہٕ پتہٕ۔ اتھ آیتس کوٚرُکھ شرح۔ حدیث پاکس اندر چھُ آمُت فرماوان، یِمو تہِ قیامت کِس صُبحس تام بانگ پٔرمٕژ آسہِ، یِمو لُکو تہِ قیامت کِس صُبحس تام بانگ پٔرمٕژ آسہِ، تِمن ہُنٛد امام آسہِ قیامتس اندر حضرت بلال حبشی رضی اللہ تعالیٰ۔ اور بیٚیہِ آسہِ اتھ بیٛاکھ خصوٗصیت، یِمن آسن گردن تھزٕ۔ ہاے ہاے ہاے، یِم آسن تھزٕ گردن کٔرِتھ۔ یعنی تھزٕ گردن معنی کیٛاہ گوٚو؟ لُکو منٛز آسن یِم، یِہُنٛد قد، یِہٕنٛز گردن آسہِ تھٔز، یِم آسن دوٗرِ یِوان پہچاننہٕ، یِم گٔے مؤذن، یِم گٔے بانگ پرن وٲلۍ۔ تو لہذا میانیو عزیزو، بانگ پرن چھِ بٔڑ عبادت، مگر اتھ منٛز گژھِ آسُن یُتُے مقصد، رضایہِ حضرت اللہ۔ بانگ پٔرِتھ گژھِ نہٕ انسانس یہِ خیال آسُن، بہٕ بُلاوکھ لُکھ، مطلب لُکھ بوزن میٲنۍ آواز تہٕ خۄش گژھن، بہٕ گژھٕ مشہوٗر۔ ہر کُنہِ عملہِ منٛز گژھِ صرف آسُن رضا کٔمۍ سٕنٛز؟ چاہے بانگ پٔرۍتن، حج کٔرۍتن، زکوٰۃ دیٖتن، نماز پٔرۍتن، مقصد گژھِ آسُن صرف رضایہِ ذات ذوالجلال حضرت اللہ۔ کیٛازِ گۄڈٕنیتھ چھِ نیتٕے، انما الاعمال بالنیات، عملن ہُنٛد دارمدار چھُ نیت۔ اگر نیت گۄڈٕنیتھ غلط گٔے، امہِ پتہٕ عمل ٲسۍتن خبر کۭژاہ تھٔز، عمل چھنہٕ پتہٕ قابلِ قبوٗل۔ میلان چھُ انسانس تی ییٚمِچ نیت، اگر نیت ٲسٕن کٔرمٕژ لُکھ گژھن مےٚ خۄش کرٕنۍ، لُکھ گژھن خۄش گژھٕنۍ، فرمووُکھ أمِس میلہِ یی، لُکھ کرن أہنٛزٕے دٕرٕے، لُکھ کرن واہ واہ، مگر خۄدا گژھِ نہٕ رٲضۍ۔ ییٚمِس مقصد آسہِ عمل کرنہٕ برونٛہہ یہِ کہِ مےٚ گژھِ رٲضۍ گژھُن خۄدا تہٕ بیٚیہِ خۄداے سُنٛد رسوٗل، تٔمِس اگر دُنیہٕکۍ لُکھ ناراض تہِ گژھن، مگر أمِس چھُ پنُن خۄدا تہٕ نبی رٲضۍ گژھان۔ یہِ چھُنہٕ بانگہِ پٮ۪ٹھ یُن، یہِ چھُ ہر کُنہِ عملہِ پٮ۪ٹھ۔ تو بہرحال، فرموو، بیٛاکھ جماعت آسہِ سۄ، یۄس قبرو منٛز گژھِ کھڑا۔ الگ الگ جماعت آسہِ۔ بیٛاکھ جماعت آسہِ سۄ، یۄس قبرو منٛز کھڑا گژھِ۔ فرموو، الذين يأكلون الربا لا يقوم كما يقوم الذي يتخبطه الشيطان من المس۔ فرموو، بیٛاکھ جماعت ہا گژھِ، اَمیُک قبرو منٛز نیرِ اکھ جماعت ہا۔ یِمن آسہِ نہٕ ہوش تہٕ حواس، یِمن آسہِ ڈوٚلمُت ہوش تہٕ حواس، یِم آسن نہٕ پننِس حالس منٛز کینٛہہ، یِم آسہِ بالکل دٮ۪ماغٕے ڈوٚلمُت۔ عرض آو کرنہٕ، یہِ کۄس حظ جماعت آسہِ؟ فرمووُکھ، یِم آسن تِم، یِمو دُنیاہس اندر سوٗد کھیوٚمُت آسہِ۔ یِم آسن بے ہوش آسن، یِم آسن أکِس پاگلہٕ سٕنٛدۍ پٲٹھۍ۔ دٮ۪ماغُک توازن آسہِ ڈوٚلمُت۔ اتھ حالتس منٛز گژھن یِم کھڑا۔ حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ کوٚرُن بیان۔ یہِ چھِ الگ الگ حالتن، لُکن ہٕنٛز الگ، یعنی قبرِ منٛز ییٚلہِ نیرُن چھُ، کِتھ پٲٹھۍ نیرُن، کتھ حالتس، مطلب، أسۍ چھِ وٕچھان ییٚمہِ ساتہٕ انسان دُنیاہس اندر یِوان چھُ، یہِ کتھ حالتس منٛز چھُ یِوان، اور ییٚلہِ دُنیا منٛز نیران چھُ، یہِ کتھ حالتس منٛز چھُ، مگر ییٚلہِ وۄنۍ قیامتُک دۄہ بیٚیہِ کھڑا، یہِ کُس نفر کتھ حالتس منٛز گژھِ، گژھُن کوٚت چھُ یِمن؟ اللہ تعالیٰ سٕنٛدِ دربارس منٛز چھُ پیش، مگر کُس کتھ حالتس منٛز کرِ خۄدایس سۭتۍ مُلاقات؟ یہِ چھُ خیال کرُن۔ اَسہِ بوٗز نیکن ہٕنٛز دٔلیٖل، نیک یِم آسن، تِمن کیٛاہ آسن؟ قبر آسہِ وُنہِ پھٹنَے، قبر آسہِ وُنہِ چاک گژھنَے، تِمن آسن سوارِ پیاران۔ یہِ بوٗز نہ اَسہِ پٔتمِس خطبس منٛز؟ سوارِ آسن، کینٛہہ آسن تِم، تِمن آسہِ أکِس أکِس سوارِ کھسُن دۄن دۄن نفرن۔ کینٛہہ آسن تِم، تِمن آسہِ أکِس أکِس سوارِ کھسُن ترٛٮ۪ن ترٛٮ۪ن نفرن۔ کینٛہہ آسن تِم، تِمن آسہِ أکِس أکِس سوارِ کھسُن ژورن ژورن، حتیٰ کہِ 10 تام واتن۔ یہِ آسہِ اکھ جماعت۔ یہِ گٔے مقربیٖنن ہٕنٛز جماعت۔ کینٛہہ آسن وۄنۍ دوٚیِم، یُس دوٚیِم درجہٕ چھُ، تِمو منٛز چھُ کینٛہہ تِم، یِمن تھپھ کٔرِتھ فرشتہٕ نِیَن بڑٕ اعزاز سان، پایدل پکان، یہِ آسہِ دوٚیِم درجہٕ، مگر جنتس اژان۔ مگر ترٛیٚیِم جماعت، یِمن بُتھۍ کھۄکھرِ نِن جہنمس۔ یِمن بٕتھۍ کھٹنہٕ نِن گۄڈٕ خۄداے سٕنٛدِس دربارس منٛز، کیٛازِ حشر چھُ لگن وول، خۄداے سۭتۍ مُلاقات چھُ کرُن۔ اور یی فرماوان جناب محمد رسول اللہ، یِم وۄنۍ بدکار چھِ، یِم کتھ حالتس منٛز نیرو قبرو منٛز، کِتھ پٲٹھۍ نیرن؟ حشر یِہُنٛد کتھ عالمس منٛز گژھِ؟ ابو ہریرہ کرن بیان، فرماوان، فرمو جناب محمد رسول اللہ، یبعث اللہ یوم القیامۃ قوما من قبورہم۔ فرموکھ، اکھ قوما نیرِ قیامتٕکۍ دۄہ پننیو قبرو منٛز۔ سٲری نیرن نا پننیو پننیو قبرو۔ فرموکھ، اکھ قوما نیرِ، یبعث اللہ یوم القیامۃ قوما، اکھ قوما نیرِ قبرو منٛز، اکھ جماعتھا نیرِ قبرو منٛز قیامتٕکہِ دۄہ۔ تہجج افواہہم نارا فقیل من ہم یا رسول اللہ، فقیل من ہم یا رسول اللہ صلی اللہ علیہ وسلم؟ قال الم تر ان اللہ تعالی یقول ان الذین یأکلون اموال الیتامی ظلما انما یأکلون فی بطونہم نارا۔ ہاے ہاے ہاے۔ فرماوان، اکھ جماعت نیرِ قیامتٕکۍ دۄہ، ییٖژو یٔڈو منٛز آسہِ نار نیران نٮ۪بر۔ وُنہِ چھُنہٕ جہنمس منٛز، وُنہِ چھِ یِم قبرو منٛزٕے نیران۔ دپان، یِہنٛدِ نارٕ ریٚہہ آسہِ نیران یِہنٛدیو جسمو منٛز۔ عرض آو کرنہٕ، یا رسول اللہ، یہِ کۄس حظ جماعت آسہِ؟ جہنمس ترٛاونہٕ برونٛٹھٕے آسہِ یِہنٛدِ جسمہٕ منٛز نیران، یعنی یِہُنٛد جسم آسہِ بنیومُت اکھ نارُک چاہ، ییٚمہِ منٛز نارٕ لمبک آسن وۄتھان، نارٕ ریٚہہ آسہِ وۄتھان۔ عرض آو کرنہٕ، یا رسول اللہ، یہِ کۄس جماعت آسہِ؟ فرمووُکھ، یہِ آسہِ سۄ جماعت یِمو دُنیاہس منٛز ظُلمن یتیٖمن ہُنٛد مال کھیوٚمُت آسہِ۔ یِمن یتیٖمن ہُنٛد مال۔ فرموون، آیت کٔر تلاوت جناب محمد رسول اللہ، ان الذین یأکلون اموال الیتامی ظلما یأکلون فی بطونہم نارا۔ فرمان، قرآن چھُ کران بیان، چھُ فرماوان محمد رسول اللہ، اے صحابہ، یہِ ہا چھِ سۄ جماعت یِمن متعلق ربن کوٚر بیان، یِم ہا پننٮ۪ن یٔڈن منٛز مال چھِ بران، سُہ مال یُس ناحق چھُ کھٮ۪وان یتیٖمن ہُنٛد۔ اور یِمن چھُ باسان، اسہِ بوٚر پننٮ۪ن یٔڈن منٛز مال، اسہِ آیہِ شاید یٔڈ بٔرِتھ۔ تِمن ییٖوٕ نہٕ یٔڈ بٔرِتھ، کیازِ؟ سُہ چھُ نار، نارٕ سۭتۍ چھَنہٕ یٔڈ یِوان بٔرِتھ۔ پتہٕ چھِ تِم یِوان، تِم گژھان ڈاکٹرن، ہے، تِمن شوٹن چھُ نار نیران جسمس، چھُنہ بعضے میادٕ پٮ۪ٹھ چھُ نار وۄتھان۔ یِم چھِ علامت آسان، یِم چھِ علامت۔ اگر أسۍ قرآنس پرٛژھو، قرآن دپان یِم چیٖز، ژٕ کر گۄڈٕ پننِس پانس پٮ۪ٹھ محاسبہ، ژٕ ما چھُکھ ظُلمن کٲنٛسہِ ہُنٛد کانٛہہ چیٖز کھٮ۪وان؟ وۄنۍ اگر نہٕ ڈایریکٹ ژےٚ کٲنٛسہِ یتیٖمس ژےٚ تھپھ دِژٕتھ کِہیٖنۍ، اگر ژےٚ زکوٰۃ کھیٚیتھ، یہِ تہِ گوٚو یتیٖم سُنٛد حق کھیوٚن۔ ژےٚ کتہِ لگی قرار؟ اگر ژٕ خبر کٔمِس بڑِ کھۄتہٕ بٔڑِس پیٖرس تہِ گژھکھ، مےٚ چھُ دِلس نار وۄتھان، مےٚ چھُ ہارٹس نار وۄتھان، مےٚ چھُ میادس نار وۄتھان، مےٚ چھُ جسم دزان، اتھو کھۄرو چھُم نار نیران، تِمو تٲویٖزو سۭتۍ گژھی نہٕ تیُتھ کال اثر۔ اگر ژٕ خبر کٔمِس ڈاکٹرس تہِ گژھکھ، تٔمِس شوٹھس چھُ نار نیران جسمہٕ کیو یِمو اعضاو کِنٮ۪تھ، تتھ چھُنہٕ علاجی تیُتھ کال دُنیاہس اندر، یُتھ کال نہٕ گۄڈٕ نبی صٲبنِس تہٕ خۄداے سٕنٛدِس فرمانس پٮ۪ٹھ عمل أسۍ کرو۔ کیازِ بہتریٖن طبیب چھُ جناب محمد صلی اللہ علیہ وسلم۔